اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم۔ یہِ چھُ کلاس تھٲڈ، سبجکٹ چھُ انگلش۔ اَسہِ چھُ آز ایٚگزرسایز کَرٕنۍ، Match the words of A with their antonyms from B. اَسہِ چھُ یِم اے یَس منٛز یِم دِتھ چھِ اَسہِ، یِم چھِ اَسہِ رَلاوٕنۍ بی یَس سۭتۍ۔ ضِد چھُ اَسہِ نِمیُک وٕچھُن، یُس اے یَس منٛز کیٛاہ چھُ، تہٕ یورٕ وٕچھو أسۍ بی یَس، یَتھ منٛز کیٛاہ چھُ، یِم چھِ رَلاوٕنۍ پانہٕ ؤنۍ۔ یِہُنٛد ضِد چھُ رَلاوُن اَتھ۔ کالم اے یَس منٛز چھُ ریممبر۔ ریممبر گوٚو یاد تھاوُن۔ دوٚیِم چھُ اَتھ منٛز کولڈ۔ کولڈ گوٚو سرد۔ ترٛیٚیِم چھُ ینگ۔ ینگ گوٚو جوان۔ ژوٗرِم چھُ ڈیرِنگ۔ ڈیرِنگ گٔے ہِمت۔ پوٗنٛژِم چھُ لایٹ۔ لایٹ گوٚو لوٚت۔ شیٚیِم چھُ اِمٮ۪نس، گوٚو بوٚڑ۔ بی یَس منٛز چھُ ہیوی، یہِ گوٚو گوٚب۔ کاوٲرڈ، بُزدِل۔ ہاٹ گوٚو گرم۔ فارگیٹ گوٚو مٔشِتھ گژھُن۔ اولڈ گوٚو بٕڑٕ۔ سمال گوٚو لۄکُٹ۔ ریممبر چھُ گۄڈٕنیُکُے۔ یہِ ریممبر کَتھ سۭتۍ لَگہِ؟ یہِ رَلاوُن أسۍ، فارگیٹ رَلہِ اَتھ سۭتۍ۔ یہِ رَلاوُن أسۍ یَتھ سۭتۍ، فارگیٹ سۭتۍ۔ ریممبرَس سۭتۍ لوٚگ بی یَس منٛز فارگیٹ۔ پَتہٕ چھُ دوٚیِم کولڈ۔ وۄنۍ وٕچھُن اَسہِ کولڈ چھُ اے یَس منٛز، بی یَس منٛز، اَتھ منٛز کُس ہیوٗ لَگہِ اَتھ سۭتۍ؟ کولڈ سۭتۍ لَگہِ ہاٹ۔ ترٛیٚیِم چھُ اَسہِ ینگ۔ اَسہِ چھُ وٕچھُن بی منٛز کیٛاہ لَگہِ اَتھ سۭتۍ۔ یَتھ سۭتۍ لَگہِ اولڈ۔ رَلاوو اَتھ سۭتۍ اولڈ۔ پَتہٕ چھُ ڈیرِنگ۔ یہِ چھُ ژوٗرِم، ڈیرِنگ۔ أسۍ وٕچھو اَتھ سۭتۍ کیٛاہ لَگہِ۔ یَتھ سۭتۍ لَگہِ نہٕ منٛز کاوٲرڈ۔ رَلاوو أسۍ کاوٲرڈ سۭتۍ۔ پَتہٕ چھُ پوٗنٛژِم أتی لایٹ۔ وٕچھُن چھُ اَسہِ یِم منٛز کیٛاہ لَگہِ اَتھ سۭتۍ۔ لایٹ، اَتھ لَگہِ یورٕ ہیوی۔ یہِ لایٹ رَلاوو ہیویَس سۭتۍ۔ پَتہٕ روٗد اَکھ شیٚیِم، چھُ اِمٮ۪نس، یورٕ تہِ رَلیٛا یِم سٲری یَتھ سۭتۍ، تَتہِ روٗد سمال۔ یہِ رَلہِ یَتھ سمالَس سۭتۍ۔ آز کَرو یِژٕے ہنا، باقی وَسَلام۔